اللهم صل وسلم على سيدنا مولانا محمد وعلى آل سيدنا مولانا برحق شاهد أنبياء صلوا عليه حضرت محمد مصطفى صلوا عليه اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا سير رحمة للعالمين شفيعا سيدار دعانا بشفا صلوا عليه دعي اللهم صل وسلم على سيدنا ومولانا محمد وعلى سيدنا ومولانا صلاة تنجينا بها من جميع الآباد وتقبلنا بها جميع الحاجات وتطهرنا بها من جميع السيئات وترفعنا بها وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة يا قاضي الحاجات يا دافي البليات يا قافي المهمات يا شافي الأمراض يا منزل الخير والبركات يا منجي من الآفات والبليات يا مجيب الدعوات اجب دعوتنا إنك على كل شيء قدير برحمتك يا أرحم الراحمين. الحمد لله رب العالمين والصلاة والسلام على سيد المرسلين وعلى آله وصحبه أجمعين. قال الله تعالى في القرآن المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب زدني علما وحلما والحقنا بالصالحين. اللهم اجعل القرآن لدنيا كريما وفي القبر مونسا وفي الجنة رفيقا وفي الجهنم سترا وحجابا. आज अथ मौजूस पे मुसद्दक़ इंशाअल्लाह
کیازِ پٔتمِس خطبس منٛز میوٗل نہٕ برابر ٹایم کینٛہہ یُس زن اتھ موضوعس پٮ۪ٹھ انصاف سپدِ ہے میری کوشش یہ روزان کہ اس موضوع آسہِ اتھ پٮ۪ٹھ گٔے بھرپوٗر اندازس منٛز وضاحت تاکہ سانٮ۪ن قلوٗب اذہانن منٛز روزِ یاد تازٕ کیاہ چھُ حکمِ خدا حکمِ رسول خدا صلی اللہ علیہ وسلم اللہ تعالیٰ ہن دِژ أکِس اِنسانس زندگی جسم تو روح یہ روح تو جسم دیت پروردگارن یا نہ ڈائریکٹ آسمان پر کی دپو آسمان گژھِ غلط کُنہِ جایہِ تہٕ اور وسہِ انسان اتھ انسانس دنیاہس منٛز یِنہٕ خٲطرٕ گوٚو اکھ بہانہ سُہ بہانہٕ گوٚو مول تہٕ موج یہند ذریعہ آو انسان یتھ کائنات توے چھُ اللہ تعالیٰ یتھ آیہِ مبارکس منٛز گۄڈٕ پنُن ذکر کران امہِ پتے ذکر کران کون وقضى ربك الا تعبدوا الا اياه اے میانیو بندو تُہۍ کٔرِو اطاعت پننِس رۄبہٕ سٕنٛز ییٚمۍ رۄبن تُہۍ یتھ کائناتس منٛز أنۍنو یہ کوٚر اللہ تعالیٰ اس پہ احسان کہ تم پروردگارن أنۍ أسۍ صحیح سلامت سٲری تان ہیتھ یتھ کائناتس اندر مگر أنِن کِتھ کٔنۍ توے دوٚپُن امہِ پتہٕ پننہِ احسان پتے یور یتھ دنیاہس منٛز یِنُک باعث بنے تُہنٛدۍ والدین وبالوالدین احسان نہ دپے ام بدل پروردگار میانہ عبادت پہ ہسا کٔرِو فرما برداری پیغمبرن پتہٕ دپے قرآن مجید ہسا پٔرزیو پتہٕ دپے اللہ تعالیٰ سٕنٛدٮ۪ن ٹاٹھن ہُنٛد پٲروی کٔرزیو مگر پننہِ بندگی پتے دیُت اللہ تعالیٰ ہن حکم کیاہ والدینن سۭتۍ احسان کرُن ات موضوع پہ کوٚر اَسہِ اوترٕ کما ہٮ۪کو بیان کہ کیاہ چھِ زندٕ پانس حق أکِس اولادس پٮ۪ٹھ مٲلِس تہٕ ماجہِ ہُنٛد پتہٕ ییٚلہِ یِم دُنیا منٛز یِم والدین گُزرن تہٕ گُزرن پتہٕ کیاہ کیاہ حق چھُ أمِس اولادس پٮ۪ٹھ یِمن والدینن بیٚیہِ آو یہِ تہِ بیان کرنہٕ کما ہٮ۪کو کہ اگر کٲنٛسہِ انسان سٕنٛدۍ والدین آسن أمِس اولادس تنگ کران مختلف طریقہ آسن أمِس ستاوان امیُک مطلب گوٚو کہ یہِ اولاد تہِ کرِ أمِس واپس یورٕ واپس ستاوان ات پہ آئی سرسری طور ہوتے بیان کرنا اللہ تعالیٰ ہن دیت أکِس انسانس یہ اختیار کہ اگر أمۍ سٕنٛز خاندارین آسہِ نافرمان أمِس خاندارنہِ اندر آسن مختلف قسمٕکۍ عٲب پروردگارن دیت أمِس یہ حق یہ ہے کہ خانداری کیا بدلٲیِتھ أمِس طلاق دِتھ اگر زن أمِس خطا آسہِ اتھ تھوٚو شریعتن گزار اتھ تھوٚو شریعتن اجازت طلاق دِنس کٲشِر پٲٹھۍ ونو أسۍ خانداری بدلاونس اکھ سِنۍ ترٲیِتھ بیاکھ کرِ مگر مول موج ہیٚکہِ نہٕ انسان بدلٲیِتھ اتھ چھنہٕ کانٛہہ گُنجٲیش تھوٚومُت اللہ تعالیٰ نسا یہِ مول چھُنہٕ اصل کینٛہہ یہِ ہسا چھُ ظٲلِم یہِ ہسا چھُ تنگ کران اتھ فرماو علماء دیٖنو کہ یُس زن یہِ انسان امہِ قٕسمُک آسہِ ییٚمِس یہِ بدقٕسمت آسہِ ییٚمِس چھُ مول موج تنگ کران أمِس چھِ اتھ منٛز سعادت مندی یہِ ٲسِن گژھان أمِس نِش اگر اتہِ آسہِ لڑٲے جھگڑٕ گژھان تیٚلہِ کٔرِنۍ علاحدگی أمِس دِژ اختیار زندگی گُزٲرِن علاحدٕ مگر امہِ پتہٕ ٲسِن صبحن تہِ گژھان تہٕ شامن تہِ گژھان مول آسہِ کران أمِس بُرٕ کلام فضیحت تیزی یہِ ٲسِن آرام سان بوزان اتھ بوزنس چھُ اللہ تعالیٰ أمِس دِوان درجہٕ کمیُک حجُک ثواب
علماء دینو فرمو کہ تمس انسانس یہ بدبختی گژھان کس مز تبدیل خوش قسمتی اندر وۄنۍ چھِ أمِس پتہ کہ یہ نہ ہیٚکہِ نہٕ چینج گٔژھِتھ میون مول یا موج أمِس چھُ سنیامُت میون یہ چھِ ہر وقت مےٚ کران أڑ زٔڑ ہر وقت چھِ مےٚ کران یہ فضیحت ہر وقت چھِ مےٚ یہ تنگ کرنٕچ کوشش کران وۄنۍ کیٛاہ کرٕ بہٕ وۄنۍ ما ژھٕن أمِس سۭتۍ رشتہٕ ژٔٹِتھ خاندان یِتھ پٲٹھۍ ژھٕن مۄکلٲیِتھ یہِ ما چھِ تیُتھ قصہ والدین چھِ یِم چھِ اَسہِ یِمن چھُنہٕ کانٛہہ چیٖز ہیٚکہِ نہٕ یِمن تبدیل کٔرِتھ یہ ٲسِن وۄنۍ کران کٲم یہِ ٲسِن صبحن تہِ گژھان شامن تہِ گژھان یہِ أڑ زٔڑ یِہٕنٛز ٲسِن یہِ رٹان رٹنہٕ ٲسِن کانٛہہ کلام یور کران اتھ بوزنس چھِ أمِس پروردگار درجہِ لیکھان سُہ چھُس نہٕ کم درجہِ کِہیٖنۍ ہٮ۪کان بلکہِ لیکھان چھُس کتھ حجہِ مبروٗرس برابر یہِ فرمو حضرت محمد عربی اور ییٚلہِ وۄنۍ أمِس پننہِ جایہِ اندیش گژھان آسہِ میون أمِس نِش گژھنہٕ سۭتۍ تہِ چھُ اَتہِ اِشکال گژھان اَتہِ چھِ لڑٲے جھگڑٕ گژھنٕچ خطرٕ آسان مگر توتہِ ٲسِن یہِ زیارت کرنہٕ خٲطرٕ پننٮ۪ن والدیٖنن ہٕنٛز گژھان تو اوترٕ آو اتھ منٛز بیان کرنہٕ کینٛہہ نقاط کہ حیٲتی منٛز چھُ أمِس اولادس پٮ۪ٹھ فرض یہِ کرِ والدیٖنن ہٕنٛز سخ اطاعت سَتہِ قٕسمٕکۍ اطاعت نمبر اکھ یِہٕنٛز عظمت اتھ پٮ۪ٹھ آو اوترٕ سرسری طور بیان کرنہٕ یِہٕنٛز عظمت کرِ تسلیٖم دوٚیِم یِمن سۭتۍ تھایہِ اُلفت محبت یہِ زن مےٚ اوترٕ عرض کوٚر عظمت محبت اطاعت عظمت محبت اطاعت یِم ترٛےٚ پویِنٹ کٔرۍ اوترٕ اَسہِ اتھ پٮ۪ٹھ کینٛہہ بیان یا آسہِ تۄہہِ وٕنکٮ۪ن بیٚیہِ یاد تہٕ آز امہِ پتہٕ چھِ أمِس خدمت کرٕنۍ عظمت تہِ کٔرٕن محبت تہِ تھوٚو اطاعت فرمانبردٲری کٔرٕن بیٚیہِ چھِس یِہٕنٛز خدمت کرٕنۍ یُس یِمن لۄکٕٹ بٔڑ کٲم آسہِ سُہ کٲم انجام دِنۍ امہِ پتہٕ چھُ پوٗنٛژِم راحت کیا گوٚو آرام یہ آرام یِمن تھاونٕچ کوٗشِش کرٕنۍ اتھ منٛز چھِ ساروی کھۄتہٕ زیادٕ أسۍ پتھ روزان پنُن آرام چھُ پرٛٮ۪تھ کٲنٛسہِ پسنٛد اگر بوٗٹھ انسان لاگہِ یہِ چھُ انسان کران کوٗشش آرام دہ گژھِ اگر انسان بستر ترٛایہِ یہِ تہِ گژھان چھِ دپان انسان یہِ گژھِ آسُن آرام دہ اگر مکان بنایہِ یہِ چھُ انسان کران آرام دہ اگر گاڑِ منٛز سوارِ کھسہِ اتہِ چھِ أسۍ سیٖٹ تہِ ژھانڈان پننہِ خٲطرٕ کیٛاہ آرام دہ کمفٲٹیبٕل جاے گژھِ آسٕنۍ اگر یہِ کُنہِ تہِ جایہِ گژھِ گۄڈنیُک چیٖز چھُ أمِس گژھان انسان گژھِ روزُن کتہِ آرام سان حتاکہِ اگر مسجد منٛز تہِ چھُ انسان یِوان آز چھُ مسجد منٛز دپان آرام حظ گژھِ آسُن فین گژھِ آسُن اے سی گژھِ آسُن حمام گژھِ آسُن نرم گژھِ فرش آسُن یِم چھِ ژھانڈان انسان کتھ منٛز مسجد منٛز تہِ نماز پرنہٕ خٲطرٕ امی راحتٕچ تہٕ امی آرامٕچ چھِ ضروٗرت آسان تمہِ ساتہٕ یِمن والدیٖنن ییٚمہِ ساتہٕ یِہٕنٛز عُمر چھِ بڑان یِمن چھنہٕ ہمت آسان یِمن چھُنہٕ طاقت آسان یِمن چھُ ژۄچہِ وُر آسان یِمن چھِ تمٲکۍ پھٕٹراونٕکۍ یِمن چھِ کانٛہہ چیٖز امیِچ ذمہٕ وٲری کس پٮ۪ٹھ چھِ اولاد چھُنہٕ حصہٕ رٹنہٕ وٲلِس وِزِ یوت کینٛہہ آز چھُ عام طور پھہلیومُت اکھ چیٖزا اکھ نسا میون حصہٕ کتہِ ہُہ زندٕ ٲسِتھ چھُ یہِ ژھانڈان أمِس نِش کیٛاہ حصہٕ مگر یہِ أمِس پٮ۪ٹھ فرٲیض چھِ تمہِ خٲطرٕ چھُنہٕ یہِ تیار کینٛہہ اگر مٲلِس چھِ یا ماجہِ چھِ کُنہِ قٕسمٕچ بٮ۪مٲرۍ لاحق گٔمٕژ یہِ چھُنہٕ ہٮ۪کان تھوٚد ؤتھِتھ کینٛہہ یہِ چھُنہٕ ہٮ۪کان پٔکِتھ کینٛہہ یہِ چھُنہٕ ہٮ۪کان دوا پھوٚل أنِتھ کینٛہہ امہِ خٲطرٕ گژھِ ہا ہمسایہِ امہِ خٲطرٕ گژھِ ہا بیت المال یا امہِ خٲطرٕ گژھِ ہا کانٛہہ این جی او امہِ خٲطرٕ کٔمِس چھِ ذمہٕ وٲری توے چھِ اسلٲمی ریاستس منٛز تِمن چوٗنٛکہِ ییٚتہِ چھُنہٕ اسلٲمی ریاست اسلٲمی ریاستس منٛز اگر امہِ قٕسمُک جُرم کٲنٛسہِ سرزد سپدِ کہ مٲلِس ماجہِ ہُنٛد حصہٕ نیوٗن مٲلِس ماجہِ ہُنٛد حق نیوٗن مگر ییٚمہِ ساتہٕ فرض انجام چھُ دیُن تمہِ ساتہٕ چھُ بیٚہوان پتھ اسلٲمی ریاست چھِ أمِس گِرفتار کرنہٕ خٲطرٕ تٔمِس اجازت یی کرنہٕ أمِس نفرس یی گِرفتٲری کرنہٕ بیٚیہِ یی أمۍ سٕنٛدِ حقہٕ منٛز تہِ خرچہٕ کرنہٕ یُس أمۍ سٕنٛدِس مٲلِس ماجہِ یہِ چھُ أمِس پٮ۪ٹھ شرعی فرض یہِ فرض أسۍ چھِ حق ژھانڈان حق ژھانڈنہٕ خٲطرٕ سٲری برونٛٹھ پکان مگر فرض ادا کرنہٕ خٲطرٕ چھِ دپان أسۍ مخصوٗص آوُر مےٚ چھِ کٲم ہُہ بوے کیازِ کرِ ہُہ بیٚنہِ کیازِ کرِ تمہِ ساتہٕ چھِنہٕ شرح تہٕ بیٚیہِ دیٖن أسۍ برونٛہہ کَنہِ تھاوان کینٛہہ تمہِ ساتہٕ چھِ دپان أسۍ وَلہٕ ہُمِس چھِ ذمہٕ وٲری ییٚمِس چھِ ذمہٕ وٲری
توے فرمو خدمت انجام دین بے یہند راحت سامان فراہم کرو اگر ژٕ پننہِ خٲطرٕ آرام ژھانڈکھ نرم بستر ژھانڈکھ أمِس والدین ہٕنٛدِ بسترُک انتظام کُس کرِ اگر ژٕ پننہِ خٲطرٕ رُت ڈاکٹر ژھانڈکھ أمِس والدین ہٕنٛدِ خٲطرٕ رُت ڈاکٹرُک انتظام کُس کرِ أمِس پٮ۪ٹھ یہِ کُس فرض تو شیم فرمو رفع حاجت اگر یمن کُنہِ قٕسمُک حاجت آسہِ اکھ حاجت چھُ انسان پیشاب کرنُک حاجت یہ بوڑ حاجت پیشاب کرنے خاطر اللہ تعالیٰ انسان دیُتمُت زندگی طاقت یہ وتھان تو گژھان بیت الخلاہس منٛز باتھ رومس منٛز مگر اکھ وقت چھُ أمِس والدین واتان کہ یم چھِنہٕ یہِ حاجت پانہٕ پوٗرٕ ہٮ۪کان کٔرِتھ تۄہہِ چھا سمجھ یِوان وٕنکٮ۪ن کِس وقتس منٛز چھُ عام سُہ تِم بٔڑۍ موہنی تِم چھِ امہِ خٲطرٕ تھاوان مُلٲزِم پانہٕ چھِ تِم امریکہس منٛز آسان پانہٕ چھِ تِم دوٗر دراز علاقن منٛز آسان گرِ چھُ آسان مکان 20 کمرٕ 30 کمرٕ چھِ آسان مکان اتھ منٛز چھُنہٕ کٕہٕنۍ بسان اتھ منٛز چھُ بٔڑٕ مول تہٕ موج وۄنۍ کرِ ہے یہِ پانہٕ أمِس خدمت مگر پانہٕ کتہِ چھُ یہِ چھُ بدلہٕ مُلکن اندر وۄنۍ چھِ انان یہِ کِرایس پٮ۪ٹھ نفر ژٕ ہسا تھٲیزِ أمِس واچ واڑ کُنہِ جایہِ ما پیشاب ما پیش کرُن امہِ خٲطرٕ گٔژھِ 10,000 رۄپیہِ تنخواہ بہرحال ییٖژ ہن چھُ کران مگر ہُہ ثواب چھُنہٕ أمِس اکھ میلان کینٛہہ یہِ زن أمِس پٮ۪ٹھ فرض انجام چھُ اللہ تعالیٰ ہن اقرار کوٚرمُت چھُ أمِس پٮ۪ٹھ مُقرر کوٚرمُت چھُ سُہ چھُنہٕ یہِ ہٮ۪کان برابر کٔرِتھ مگر اتھ چھُ حُکُم رفع حاجت ییٚمہِ قٕسمُک أمِس حاجت تھوٚد وۄتھنُک حاجت پیشاب کرنُک حاجت پلو لاگنُک حاجت ڈاکٹرس نِنُک حاجت تمے پھُٹرِ اننُک حاجت ناس اننٕچ حاجت ییٚمہِ قٕسمٕکۍ یِم عادات آسان امہِ قٕسمُک اکھ بوٚڑ حاجت چھُ أمِس بُڑس آسان امہِ سۭتۍ گٔژھ یِم کتھ باتھ کرٕنۍ یہ أکِس بُڑس آسان بوٚڑ حاجت ییٚمہِ ساتہٕ یہِ اتھ وٲنٛسہِ منٛز چھُ واتان یہِ چھُ دپان مےٚ سۭتۍ گوٚژھ کانٛہہ کرُن کتھ باتھ مےٚ نِش گوٚژھ کانٛہہ بِہُن وٕچھ حظ انسان چھُ عُمرِ آسان اکھ تھنٛگ بنومُت أمۍ چھِ آسان پنٕنۍ زندگی گُزٲرمٕژ ٹھاٹھ باٹھ کلاما مُدُر کلاما کوٚرمُت تھٔدٮ۪ن انسانن سۭتۍ ووٚتھمُت بڑٮ۪ن انسانن سۭتۍ بیوٗٹھمُت یا بیکل کتھ تہِ کرِمژ یِم کتھ بوزنہٕ خٲطرٕ گژھِ کانٛہہ تیار یہِ کُس بوزِ اہن حظ یہِ زن کرِ فضوٗل کتھ تہِ یہِ فضوٗل کتھ بوزنہٕ خٲطرٕ تہِ چھُ أمِس اولادسٕے بوزنہٕ کانہہ تھاوُن یہِ چھُ ونان ڈجمٕژ کتھ تہِ یہِ ڈجمٕژ کتھ کُس بوزِ عام یِم زن باقٕے أمِس کِہیٖنۍ واتان فضوٗل انسان یہِ گوٚو وقت کرُن ضایہِ مگر ییٚمِس اولادس فرمو حضرت رسول رحمت اگر یِم کلام یہِ بوزنہٕ خٲطرٕ وقت دی یہِ وقت لیکھِ أمِس پروردگار نامے اعمالس منٛز رٕتن اعمال امہِ ساتہٕ چھُ یہِ چھُ ونان تہِ کانٛہہ کتھا تِژھ یُس زن ریلِونٹ چھُنہٕ آسان کینٛہہ یتھ زن تعلق چھُنہٕ آسان کِہیٖنۍ ییٚمِس یہِ بوزنٕچ کوٗشش کرِ کیازِ أمِس وقت چھُ آسان ٲخری وقت یِم کلام فضوٗل کلام بوزُن چھُ أمِس اولادس پٮ۪ٹھ فرض تاکہِ أمۍ سُنٛد دل شہید أمِس چھِ دلیٖلہ وَنٕنۍ أمِس چھِ پرٛٲنۍ کہانیاں وَنٕنۍ أمِس چھِ تِم کتھٕ وَنٕنۍ ییٚمہِ سۭتۍ أمِس دِلس یی سکوٗن قرار یی ڈاکٹر تہِ چھِ وَنان بٔڑۍ بٔڑۍ فلسفہٕ چھِ دان تہِ چھِ وَنان اتھ وٲنٛسہِ منٛز چھُنہٕ پتہٕ مایِنڈ سیٹ چینج گژھان کینٛہہ یعنی انسان سٕنٛدۍ خیالات چھِنہٕ پتہٕ انسان بہٕ ونان پننِس مٲلِس والِد صٲبس یا تُہۍ ؤنِو پننِس ژٕ کر سا نٔمہِ زمانٕکۍ پٲٹھۍ کتھ اکھ لاگ سا ژٕ کوٹ پتہٕ بیٚیہِ لاگ سا ٹاے بیٚیہِ دِ سا ژٕ مطلب کلس پٮ۪ٹھ پِک سُہ مانے تٔمۍ چھِ پنٕنۍ زندگی آسان پننہِ طریٖقہٕ اختیار یہِ حظ یہِ گُزٲرمٕژ تٔمِس یِم نہٕ نوٚمہٕ خیالات تس پسنٛد کینٛہہ تٔمِس گژھِ پتٕج آسٕنۍ تٔمِس گژھِ وگوٗ آسُن تٔمِس گژھِ پھٔہرِ آسُن تٔمِس گژھِ مۄنٛگلال آسُن یِم چھِ یِم کتھ تٔمِس پسنٛد یہِ چھُ پنُن سکوٗن یہِ چھُ پنُن یقیٖن یتھ پٮ۪ٹھ ییٚمِس پسنٛد چھُ یِوان اَسہِ گژھِ بِریانی آسٕنۍ أزکہِ زمانہٕ کٮ۪ن لُکن کیاہ گژھِ آسٕنۍ بِریانی ہُمن چھِ یِوان تتھ مُشُک یہِ چھُ فضوٗل رلومُت بتہٕ جواب بیٚیہِ دہ رایس چھُ مُکُر أزکہِ لُکن ہُنٛد مایِنڈ سیٹ تہٕ ہُم چھُ اتھ منٛز چھِ آسمان زٔمیٖنٕچ فرق اتھ وَنان جنریشن گیپ ونہٕ بہٕ انگریٖزی وَنہٕ بہٕ کٲشِر پٲٹھی انسانس چھِ یِم أمۍ سٕنٛدۍ خیالات تہٕ بیٚیہِ یِم سٕنٛدۍ احساسات یِم بوزٕنۍ تہِ چھُ أمِس ثواب پننِس اولادس بیٛاکھ ما مانٮ۪س أمِس ژَلہِ تھۄکھ تہِ کُنہِ ساتہٕ نیٖرِتھ یہِ چھِ کُنہِ ساتہٕ تیُتھ کلام کران مجلس منٛز کہِ ہُہ چھُ أمِس چھُ باسان بہٕ گوٚژھ گنٛدٕ أمۍ سۭتۍ مگر پروردگار سُنٛد پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم چھِ أمِس یِمن چیٖزن عملہِ صالحن اندر اکھ مثال ونو اکھ واقعہ چھُ حضرت علقمہ رضی اللہ تعالیٰ عنہ اوس اکھ برگزیٖد صحابہ کیاہ اوس ناو
حضرت علقمہ رضی اللہ یہ صاحب صاحب اچھو چشمہ وچھمت آسہِ محمد رسول اللہ تمس عملن کیا فرق نماز تہ آسن پرمت روز تہ آسن زکات تہ آسن حج تہ آسن جہادس میں شرکت آسن کرمت ہجرت کرمت آسن مگر یہ وقت ٲخر ووت حضرت علقمہ رضی اللہ تعالی عنہ ایمن چھُنہٕ زو نیران کینٛہہ یعنی جان کنہِ لٔگِتھ واریاہس کالس چھِنہٕ یِم دُنیا منٛز رۄخصت سپدان امہِ پتہٕ آیہِ باقٕے صحابہٕ صٲب در خدمت محمد رسول اللہ عرض کوٚرُکھ یا رسول اللہ علقمہ سٮ۪ٹھاہ بٮ۪مار واریاہ کال ووتُس بٮ۪مار مگر أمۍ دوٚپ توٚتانۍ تشریٖف تاکہِ سُہ کرِ ہے ییٚمہِ دُنیا منٛز وۄنۍ رۄخصت اتھ عذابس روزِ ہے نہٕ اڑٮ۪ن چھُ سُہ وقت تہِ واتان کہِ ییٚلہِ ٲخرُک وقت واتان دپان وۄنۍ گوٚژھ أمِس ٲخری آنٕے گژھُن بہتر أمۍ سٕنٛدۍ شُرۍ بٲژ تہِ واتان حضرت محمد عربی صلی اللہ علیہ وسلم اون تشریف أمِس شہادس پٮ۪ٹھ کٔمِس حضرت علقمہ رضی اللہ تعالیٰ پھوٚکھ تہِ دیُت مگر أمِس درٛاو نہٕ زو کینٛہہ أتی فرمووس کہِ مٲلِس ماجہِ منٛز کُس یی ژےٚ زِندٕ فرمووس مےٚ حظ چھِ موج وُنہِ زِندٕ فرمووس راضی چھے کِنہٕ ناراض فرمووس نہ حظ سُہ چھُ مےٚ ناراض سۄ چھَنہٕ مےٚ ژٕ رٲضی گٔمٕژ فرمووس اگر سٲلِم قرآن تہِ ژٕ پرنہٕ یی سٲری لُکھ تہِ یِن یوٚتانۍ نہٕ ژےٚ سُہ تٔمِس بخشٲیِش کٔری توٚتانۍ نیری نہٕ ژےٚ زو أتی گٔے صحابہٕ صٲب در خدمت محمد عربی صلی اللہ علیہ وسلم ٲسۍ امہِ پتہٕ سوٗنٛچ ٹٲٹھۍ نبی صٲبن صلی اللہ علیہ وسلمن أمِس ماجہِ کمہِ موٗجوٗب ژٕ کر تٔمِس اولادس کیٛاہ بخشٲیِش کینٛہہ صحابہٕ صٲب گٔے عرض کوٚرُکھ أمِس بُڈٕ ماجہِ أسۍ سوٗزۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم تِمو فرمووُکھ کہِ ییٚمِس پننِس اولادس یِم سہو خطا گٔمٕتۍ چھِ بڑِ ہٹہِ چھُنَے ووٚنمُت چوب چھُنَے دِتمُت نافرمٲنی چھَنَے کٔرمٕژ نہ چھَنہٕ عظمت رٔٹمٕژ نہ چھَنہٕ اطاعت کٔرمٕژ نہ چھَنہٕ خدمت کٔرمٕژ نہ چھُ رۄپیہِ حاجت کوٚرمُت نہ چھُنہٕ کانٛہہ چون فرضا انجام دیُتمُت کینٛہہ وۄنۍ چھِ حُکم حضرت رسول رحمت صلی اللہ علیہ وسلم تِمو فرموو أمِس پننِس نیٚچوِس فرمونکھ ییٚمہِ بُڈٕ ماجہِ بہٕ بخشس نہٕ کینٛہہ گٔژھِو واپس ؤنِو پننِس سردارس آقایہِ نامدارس محمد عربی صلی اللہ علیہ وسلم تٔمۍ بُڈٕ ماجہِ فرمونَے بہٕ بخشس نہٕ واپس آیہِ صحابہٕ صٲب مایوٗس گٔژھِتھ در خدمت نبی رحمت صلی اللہ علیہ وسلم عرض کوٚرُکھ یا رسول اللہ تٔمۍ کوٚر ٹاکار جواب بخشس بہٕ کینٛہہ أمۍ چھِ مےٚ کیٛاہ بٔڑۍ بٔڑۍ آہ کٔرمٕتۍ أمۍ چھِ مےٚ سیٖنس منٛز داغ دِتمٕتۍ بہٕ بخشس نہٕ کینٛہہ أمۍ چھِ عمرِ میٛٲنۍ نافرمٲنی کٔرمٕژ حضرت محمد عربی صلی اللہ علیہ وسلم فرموو چانہِ بخشٲیِش ہُنٛد چھُ اکُے وقت چانہِ بخشٲیِش ہُنٛد چھُ اکُے دروازٕ یوٚتانۍ نہٕ ژٕ بخشٲیِش کٔری موج توٚتانۍ گٔژھی نہٕ ژےٚ توبہٕ قبوٗل وۄنۍ کٔر اَتہِ حکمت حضرت رسول رحمت صلی اللہ علیہ وسلم فرمووُکھ صحابہٕ صٲبن أنِو سا زیُن سٲری أنِو زیُن جمع کٔرِتھ وۄنۍ زالون أسۍ علقمہ یِتھ کٔنۍ نیرِ نہٕ أمِس زو کینٛہہ صحابہٕ صٲبس ہا صحابہٕ صٲبس تُہنٛز کتھ چھنہٕ سٲنۍ کتھ چھنہٕ اَتہِ مُجرا کینٛہہ لونڈن ہٕنٛز کتھ چھنہٕ اَتہِ مُجرا کینٛہہ یِمن ما چھِ درکے راے أسۍ چھِ کٕم تانۍ جوٲنی منٛز شگوٗیی گوژھن چھِ ور دِتھ کیٛاہ کرِ یہِ بُڈٕ مول أمِس چھُ دیُتمُت پروردِگارن اکھ طاقت ہُہ طاقت چھُنہٕ کہِ دب کٔرِو تُہۍ زن مٲلۍ پوٚتُن بس بہٕ دپان بہٕ پاون یہِ چھُ اکھ غٲبی طاقت حضرت علقمہ سٕنٛدِ خٲطرٕ کوٚرُکھ زیُن جمع دوٚپُکھ وۄنۍ دِمو أمِس یہِ زالون یہ ٲس حکمت اکھ حضرت رسول رحمت صلی اللہ علیہ وسلم تاکہ ماجہِ ہٕنٛدِس شفقتس لگہِ وٕچھِتھ ماجہِ ہُنٛد شفقت یی بجوش ییٚلہِ سُہ بوزِ أمِس زالن وۄنۍ یی رحمتس منٛز یہِ کرِ أمِس بخشٲیِش ییٚلہِ ماجہِ بوٗز کہِ حضرت علقمہ سٕنٛدِ خٲطرٕ آو زیُن جمع کرنہٕ یہِ آیہِ دوران در خدمت محمد رسول اللہ یا رسول اللہ صلی اللہ علیہ وسلم بہٕ کرٕ نہٕ یہِ برداشت میون نیٚچوٗ گژھِ زِنِس منٛز گژھُن ناراض چھسس بہٕ مگر یہِ کرٕ نہٕ برداشت فرمووس تیٚلہِ چھُ اکٕے وقت تیٚلہِ کر أمِس بخشٲیِش حضرت محمد عربی صلی اللہ علیہ وسلم فرموو اَتہِ کٔر أمۍ ماجہِ أمِس بخشٲیِش یُتھُے بخشٲیِش کٔر حضرت علقمہن دیُت امانت تِم گٔے یِم دُنیا منٛز پرواز کٔرِتھ ییٚلہِ بخشٲیِش کٔرٕس کٔمۍ یِمن خیالاتن ہٕنٛدۍ یِمن چھِ دٔلیٖل وَنان یہِ ہسا گٔے دٔلیٖل حدیٖث مُبارکس منٛز لیکھِتھ بُخاری اندر تہِ مُسلمس اندر تہِ یہِ واقعہ یِم چھِ أسۍ وٕنکیٚن کِس وقتس منٛز پرٛانہِ کتھٕ باسان یِمن چھِنہٕ اَسہِ باسان وٕنکیٚن کِس وقتس منٛز خاص اہمیتا کینٛہہ مگر پتہٕ چھِ دپان أسۍ پھلٲنۍ شخص درٛایاو یور گاڑِ منٛز اوس جوان کرٛہُن ریشوٗ سُہ ہسا درٛاو گاڑِ منٛز سُہ گوٚو ہارٹ اٹیک سُہ آوٕے نہٕ اورٕ واپس انجیٖنر تہِ اوس جان مُلٲزِم تہِ اوس ہارٹ اٹیک گوٚو تتھ چھِ وجوٗہات یِمے آسان یِم چھِنہٕ أسۍ یِمن چیٖزن کُن سنان
یم وجوہات بڑان گژھان تو اخ وقت گژھان اللہ تعالیٰ سن لور یُس زن چھُ آسان یہ بے آواز آسان اتھ آواز یہ ٹھوک ٹھوک کران کہ بس آز اندر یہ تھپ دم کر پتہ لُکن باسان یہ کیا گوٚو تو یم گئی شے چیز زندہ مرس ام پتہ گو یم سات لاسٹ گو گاہ گاہ زیارت یعنی سٔتِم چیز امس اولادس کرن زندہ پان مٔنزۍ مٔنزۍ گژھن امس زیارت کرنے خاطر کم سن تس ونمو میں تو برونٹھے تمس کیا ثواب گژھِ طویل موضوع پتہ روزِ اڈلیُک وۄنۍ ییٚلہِ مول موج یم دنیا منٛز نیرِ پتہٕ کیاہ چھُس کرُن گزرن سارے یا دنیا منٛز چھُ کٲنٛسہِ روزُن ہر کٲنٛسہِ مول موج گزران کانٛہہ چھُ برونٛٹھ پان تہِ گزران گۄڈنیُک چیز چھُ کرُن دعائے مغفرت مرنہٕ پتہٕ کیاہ چھُ کرُن اللهم اغفر لنا ولوالدينا ولمشايخنا ولأستاذنا يا اللهم اغفر لحينا وميتنا وشاهدنا اللهم اغفر للوالدين ولمن تولى وارحمهم كما ربياني صغيرا یہ دعائے مغفرت امس اولادس کرُن تمہِ سٕنٛدِس حقس کٲشِر پٲٹھۍ تہِ ونٮ۪س پروردگارا میٲنِس مٲلِس ماجہِ اگر کُنہِ قٕسمُک سہو خطا سُہ گژھِ معاف امہِ سۭتۍ کیاہ گژھِ أمِس یہ دعائے مغفرت کرنہٕ سۭتۍ کیاہ گژھِ أمِس اگر تٔمِس زندٕ پانس تٔمِس ناراض تہِ آسان دعائے مغفرت چھِ أمِس واتان أمِس مٲلِس ماجہِ سُہ چھُ پروردگارس کُن سُفٲرِش کران بہٕ اوسُس أمِس ناراض مگر یہ بار بار میں قبر پہ یہ بار بار میں قرآن سوزان یہ بار بار میں فاتحہ سوزان بخشو اجتماع گناہن یہ میانی ناراضگی سے گو مرنے پتہ تہ مول مول امس کران کیا پروردگارا سون والدین یم تم بناو سانہ خاطر باعث رحمت تمن کر سارنی مغفرت گزریمت بی کرنی ایصال ثواب ایصال ثواب اہندس ناوس پہ کرن خیرات اہندس ناوس پہ کرن کلمہ اہندس ناوس پہ کرن حج اہندس ناوس پہ کرن نفل نماز زرکوس اہندس ناوس پہ چھاین کٲنٛسہِ اہندس ناوس پہ دین غریبن قربات اہندس ناوس پہ دین مڑن مسکینن سُہ گوٚو ایصال ثواب اہندس ناوس پہ بٲگرٲیِن تریش اہندس ناوس پہ کھنن کیوٗل اہندس ناوس پہ بنٲیِن کٔدٕل اہندس ناوس پہ درائے حضرت اللہ ایصال ثواب پروردگارا یہ چھُس بہٕ دِوان محض امہِ خٲطرٕ کہ ییٚمیُک ثواب گوٚژھ میٲنِس مٲلِس ماجہِ یہ کر کرِ مرنہٕ کٔژ چیٖز گٔے زٕ مرنہٕ پتہٕ کٔژ چیٖز گۄڈنیُک گوٚو دعائے مغفرت دوٚیِم گوٚو ایصال ثواب ترٛیٚیِم گوٚو اکرام کرُن تِمن یِم أمۍ سٕنٛدۍ مٲلۍ سٕنٛدۍ رشتہٕ دار ٲسۍ یا اہلِ قرابت ٲسۍ تِم کٕم گٔے رشتہ دار ماس پوٚپھ نانۍ بٕڈِبب ماستٕرۍ پۄپھتٕرۍ تمن سۭتۍ تعلق تھاوُن تمن سۭتۍ تعلق ژٹُن نہٕ کینٛہہ أمِس مٲلِس تہٕ ماجہِ ہٕنٛدِ وطن چھِنہ دپان پروردگارا تمن تہِ مغفرت یِم مٲلۍ وطن آسن یِم ماجہِ وطن تمن تہِ مغفرتُک دعا منٛگُن تہٕ بیٚیہِ تمن سۭتۍ تعلق تھاوُن تمن سۭتۍ نہٕ رشتہٕ ژٹُن یہِ کتھ چھُ فرض مرنہٕ پتہٕ پننِس مٲلِس ماجہِ ہٕنٛدٮ۪ن رشتہٕ دارن کۭتیاہ رشتہٕ دار چھِ تِم تفصیل گژھِ نہٕ تمیُک کینٛہہ تمن سۭتۍ تعلق بڑاوُن تمن سۭتۍ نہٕ تعلق ژٹُن مگر بہٕ ونو آز کیاہ چھُ گژھان تہٕ سُہ گژھِ تمہِ سۭتۍ تُہۍ چھو پتہٕ تہِ کیاہ چھُ گژھان تو ژوٗرِم چیٖز یِم تہِ زن اہلِ قرابت آسن اہنٛدِ مٲلِس ماجہِ ہٕنٛدِ طرف یِمن اعانت کرٕنۍ یِمن مدد کرُن اگر کانٛہہ مددگار آسہِ مدد ژھانڈن وول آسہِ تِمو منٛز آسہِ کانٛہہ غریٖب صدقہ فطر تہِ اگر دیُن آسٮ۪س گۄڈٕ چھُ وٕچھُن یِمنٕے مٲلۍ وطنہٕ منٛز یا ماجہِ وطنہٕ منٛز اگر کانٛہہ پوسیٖدٕ چھُ کمزور چھُ گۄڈٕ چھُس کرُن أمسٕے مدد اگر خراج دیُن چھُس اگر پرژھُن چھُس کٲنٛسہِ نیاز چھُس کرُن یہِ کرِ گامہٕ شہر سال مگر یِمو منٛز پرژھِ نہٕ کٲنٛسہِ سُہ چھُنہٕ کُنی کھسان سُہ چھُ أتی گژھان رد گۄڈنیُک چھُ حق وآت المال علی حبہ ذوی القربى تُہنٛدِس مالس منٛز چھُ تُہُنٛد حق ذوی القربى تُہنٛدٮ۪ن قریٖبن رشتہٕ دارن دوستن ہُنٛد ہمساین ہُنٛد یِم زن قریٖب آسن گۄڈنِچ قربا گٔے تِمے یِم تُہنٛدِ طرفہٕ آسن مٲلۍ سٕنٛدِ طرفہٕ یا تو یم گئی ژور چیز پانچم گو آدائے دین یتھے مری مول یا موج گۄڈنیُک فرض چھُ أمِس انسانس أمِس اولادس اگر أمِس کینٛہہ قرض آسہِ أمِس آسہِ کینٛہہ قرض
دکاندار سن قرض آس انسان سن قرض آس یہ کس کر ادا کن بدل ین لوگ تم کرن قرض توے جنازس پہ مول سن اولاد یم وارث آسان اعلان کرناوان ہے اگر ہسا کنس میون مول داری کی یا کنس داری کان دارس تو بات وارث مے سۭتۍ کٔرۍزیو رٲبطہٕ قٲیِم دور گوٚژھ نہٕ تتھ اعلانس پٮ۪ٹھ پیوٚن کتھ کینٛہہ یہِ گوٚژھ آسُن برونٛٹھ ٹیٖم ادا کوٚرمُت کیٛازِ یہِ گوٚژھ نہٕ أمِس پٮ۪ٹھ آسُن تھوٚومُت یہِ قرضہٕ کینٛہہ یہِ قرض چھُ حق یہ قرض فرض ادا کرن کمس اولادس آج کل گژھان اوڑ مول لون کی کڑان تک کیا ونان کے سی سی سہل لکن ہو تو اون کڑت موت ما منان بنیاد اوڑ لون بقایا گھر گۄڈٕ والے بے نکھ کے سی سی لون بقایا مول موت اولادس کن فکری آسان یہ کس والے پتہ بینک وول بگرا ہے ژےٚ مٲلِس ژےٚ لون کوٚرمُت ژٕ گُزریومُت ژےٚ چھُکھ نہٕ یہ سا ادٕ کتھ کُن چھُ مٲلِس اولادس مطمئنس کُن جاے تتھ منٛز ما چھِ کینٛہہ رۄپیہِ یِوان چھِ مےٚ نِش چلس یا دِموہر ترٲیِتھ میون مول حظ چھُ فوت سپدیومُت واریاہ لُکھ چھِ یِوان یا دِموہر ترٲیِتھ پھلٲنۍ دۄہ حظ چھُ گُزریومُت ژےٚ کیٛاہ سا کرُن یتھ بینکس منٛز کینٛہہ پونٛسہٕ تٔمۍ سٕنٛدِس ناوس پٮ۪ٹھ تہٕ تِم انہا بہٕ کٔڑِتھ تتھ کُن فِکٕس سارنٕے آسان مگر ہُمہِ بِچٲرِس سُہ قرض سوٗدُک قرض آسان کھوٚتمُت کھسان دۄہ نکھ والنہٕ خٲطرٕ پتہٕ گژھان لڑٲے اتھ پٮ۪ٹھ سوٗد اتھ پٮ۪ٹھ گژھان پونٛسن پٮ۪ٹھ لڑٲے یہِ کُس والہِ نفر یہ چھُ اسلامی قانوٗن چھُنہٕ ہُمہِ خٲطرٕ پتہٕ کہِ نسا مےٚ دِی سا زٔمیٖن بغرٲوِتھ یہِ تہِ چھُ باقٕے یہِ چھُ أمِس پٮ۪ٹھ چھُنہٕ بار تو شیٚیِم کتھ جٲیز ؤصیت اگر أمۍ کٔرمٕژ آسہِ مٲلۍ ماجہِ اگر جٲیز ؤصیت کٔرمٕژ آسہِ أمۍ کرے ؤصیت أنِن پنٕنۍ شُرۍ سُمبرٲوِتھ ژےٚ چھے کوٗر یِم چھِ نیٚچوٗ کیٛاہ یوٚتانۍ نٮ۪بر کُن نیٖرِو یِمن کٔرۍزیو پانہٕ ؤنۍ رِشتہٕ ہُم تہِ ٲسِو تہٕ یِم تہِ ٲسِو پتہٕ ییٚلہِ وۄنۍ وقت ووت ؤصیت پوٗرٕ کرنُک یِمن شُرٮ۪ن پانہٕ ؤنۍ برابری ہُہ ؤصیت تھٲوٕکھ طاقتس پٮ۪ٹھ اگر ہُہ ؤصیت آسہِ کٔرمٕژ نسا مےٚ واتنٲیزیو ہُمہِ سٕنٛدِس زٔمیٖنس منٛز سُہ چھُنہٕ جٲیز کرٕنۍ پوٗرٕ یُس جٲیز ؤصیت آسہِ سُہ چھُ فرض أمِس اولادس سُہ گوٚو یِمن ؤصیت ہُہ کٔرۍزیو یہِ ہسا یتھ کٔرۍزیو مکان نہ بنٲیزیو ییٚتہِ کہِ ہُہ بنٲیزیو ہُتھ منٛز پتہٕ چھُ وقت نسا کیٛاہ پتہ ٲس تٔمۍ ؤصیت کٔرمٕژ تُہۍ ییٚمہِ ساتہٕ برونٛہہ کَنہِ ٲسِو سُہ ؤصیت پوٗرٕ کرنُک حق چھُ تۄہی تَمہِ ساتہٕ کیٛاہ اوس حالات تَمہِ ساتہٕ سُہ اوسوٕ تۄہہِ تَمہِ ساتہٕ کرُن وٕنکیٚس تۄہہِ پٮ۪ٹھ فرض یہِ حق ؤصیت پوٗرٕ کرٕنۍ لاسٹس پٮ۪ٹھ زن سٔتِم چیٖز چھُ اہنٛزِ قبرِ ہٕنٛز زیارت کرٕنۍ جمعہ دۄہ گژھُن عیٖذ دۄہ گژھُن برٛٮ۪سوارِ دۄہ گژھُن ژٔنٛدٕروارِ دۄہ گژھُن مٔنٛزۍ مٔنٛزۍ گژھُن کرُن زیارتِ قبوٗر پننِس مٲلِس ماجہِ ہُنٛد ییٚمۍ پننِس مٲلِس ماجہِ ہُنٛد قبرِ ہٕنٛز زیارت اللہ تعالیٰ ہن لیوٚکھ أمِس یہِ نامے اعمالس منٛز نیک عملن بیٚیہِ چھُ أمِس مُبارک کران أمِس صاحبِ قبرس أمِس مٲلِس أمِس ماجہِ تمام قبرستانٕکۍ لوٗکھ ژےٚ چھی مُبارک ژےٚ وٲژٕے ڈٲلۍ ژےٚ وٲژٕے ڈٲلۍ دُنیا کیٛاہ ژٕ ڈٲلۍ وٲژٕے سورۃ الفاتحہ والاخلاص پروردگارہ تمام تِمن یِم دُنیا منٛز درٛاے والدیٖن حاضرن ہٕنٛدۍ والدیٖن بٕڈبب چھِ نانۍ چھِ پروردگارہ یِم دُنیا منٛز مگر گٔمٕتۍ چھِ تِہنٛدِ خٲطرٕ پرو أسۍ دُعاے مغفرت پروردگارہ تِم کرنکھ پننِس مغفرتس شٲمِل خداوندی کریمہ تِہنٛدۍ صاحب ادا کر معاف واتناوُکھ سانہِ طرف ثواب الفاتحہ والاخلاص اللهم اغفر وللوالدين ولمن جميع ذوي المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطيئات بحق الله أكبر لا إله إلا الله والله أكبر